اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مضمون اردو، جماعت دوم، عنوان آؤ ہم سب پیڑ لگائیں۔ Government SSA primary school دری پورہ، لال پورہ، لولاب، زون سگام۔ پیارے بچو، ڈیٹ گوٚو آز 11/8/2020۔ أزیُک سبق چھُ اَسہِ، یُس اَسہِ پَرُن چھُ، یَتھ ناو چھُ آؤ ہم سب پیڑ لگائیں۔ گۄڈَتھ چھِ اَسہِ یَتھ منٛز کینٛہہ مُشکِل لفظ، یِہُنٛد أسۍ معنی یَژھو گۄڈَتھ زانُن۔ گۄڈنیُک مُشکِل لفظ چھُ جنگل۔ پیارے بچو، جنگل گوٚو درختوں سے بھرا ہوا ایک خطہ، یعنی اکھ سُہ زٔمیٖن یَتھ منٛز واریاہ کُلۍ چھِ آسان موٗجوٗد۔ اَمہِ پتہٕ گوٚو احساس، احساس گوٚو محسوٗس کرُن، محسوٗس کرنا یَتھ وَنان چھِ أسۍ، کٲنٛسہِ حٮ۪س دیُن۔ نمبر 3 گوٚو ایندھن، ایندھن چھِ أسۍ وَنان جلانے کی چیزیں، یعنی یِم أسۍ کانٛہہ چیٖز ویٖز زالان چھِ، چاہے لٔکٕر چھِ زالان، زیُن چھِ زالان یا کولہٕ ژٔنۍ چھِ زالان، اَتھ چھِ وَنان أسۍ ایندھن۔ اچھا، آؤ ہم سب پیڑ لگائیں، یہِ چھُ اَسہِ بچو سبقس ناو۔ أسۍ کرو پنُن سبق کرو أسۍ شروع۔ تُہۍ تھٲیِو پوٗرٕ توجہ پننہِ کِتابہِ کُن، پیارے بچو۔ آؤ ہم جنگل بچائیں، پیڑ نہ کاٹیں، پیڑ لگائیں۔ یہِ چھُ اکھ رایِم اکھ تہِ، یُس بہٕ تۄہہِ برٛونٛہہ کنہِ یژھان چھُس وَنُن۔ آؤ ہم سب پیڑ لگائیں، پیڑ نہ کاٹیں، پیڑ لگائیں۔ ہاں؟ ؤلِو سا سٲری، أسۍ ہسا کرو کٲم، أسۍ ہسا بچاوون پنُن جنگل ژٹنہٕ نِش۔ اور اَتھ جنگلس منٛز لاگو أسۍ زیادٕ زیادٕ کُلۍ، تاکہِ یِم کُلۍ چھِ اَسہِ دِوان اَصٕل اَصٕل تازٕ ہوا، یُس أسۍ ہوا چٮ۪وان چھِ۔ اگر نہٕ اَسہِ پیارے بچو ہوا آسہِ چٮ۪نہٕ خٲطرٕ کِہیٖنۍ، یِم اَسہِ کُلۍ دِوان چھِ، سٲنۍ زندگی ہیٚکہِ نہٕ تیٚلہِ، أسۍ ہٮ۪کو نہٕ تیٚلہِ اَصٕل پٲٹھۍ، یعنی أسۍ ہٮ۪کو نہٕ تیٚلہِ زِندٕ روٗزِتھ کِہیٖنۍ۔ ہر دل میں احساس یہ رکھ دے، بات یہ ہر انسان کو بتائے۔ ؤنِو سا، أسۍ ہسا دِمو پرٛٮ۪تھ کٲنٛسہِ اِنسانَس ہٮ۪س۔ او اِنسانا، اَسہِ ہا پَزِ کٲم کَرٕنۍ، اَسہِ نہ پَزِ نہٕ جنگل ژَٹُن کینٛہہ، بلکہِ اَسہِ ہا پَزَن زیادٕ زیادٕ کُلۍ لاگٕنۍ، کیٛازِ کُلۍ ہا چھِ اَسہِ دِوان آکسیجن۔ کُلۍ ہا چھِ اَسہِ دِوان تازٕ ہوا، یُس ہوا أسۍ چٮ۪وان چھِ، اَمی ہوا کہِ برکت سۭتۍ چھِ أسۍ زِندٕ روزان۔ یہِ کَتھ واتناوو أسۍ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس تام، تاکہِ تٔمِس میلہِ اَکھ ہٮ۪س اَکھ کہِ کُل چھِ اَسہِ کیٛاہ تام دِوان، ییٚمہِ سۭتۍ أسۍ زِندٕ چھِ ہٮ۪کان روٗزِتھ۔ پیڑ نہ کاٹیں آگ کی خاطر، ایندھن کوئی اور جلائے۔ اَسہِ پَزِ نہٕ پیارے بچو کُلۍ ژَٹٕنۍ کینٛہہ، تاکہِ أسۍ ہٮ۪کو کُلیو سۭتۍ پگاہ نار زٲلِتھ، تاکہِ اَسہِ میلہِ وٕشنیر تِمو سۭتۍ۔ نہ، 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 پیارے بچو، قطعاً نہٕ۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ، تاکہِ پَتہٕ میلہِ اَسہِ وٕشنیر۔ نہ، اگر اَسہِ مطلب پانَس سردی منٛز وٕشنیر چھُ ضوٚرَتھ، اَسہِ پَزِ ایندھن اَنٕنۍ، کولہٕ ژٔنۍ اَنٕنۍ، تِم چیٖز اَنٕنۍ یِم اَسہِ گرمی دِن۔ ہاں، آز چھِ ساینَسَن کٔر واریاہ واریاہ ترقی۔ آز چھِ گیس بُخارِ، آز چھِ ہیٖٹَر، تِم أسۍ گَرَس منٛز یا یِہُنٛد گَرَس منٛز اِستعمال کَران چھِ، تاکہِ تِم چھِ اَسہِ پَتہٕ گرمی دِوان۔ اَسہِ چھِ پَنٕنۍ باڈی میلان اَصٕل پٲٹھۍ ٹٮ۪مپریچَر، تاکہِ اَسہِ چھِنہٕ پَتہٕ زیادٕ سردی محسوٗس کَران کِہیٖنۍ۔ مگر اَمہِ خٲطرٕ، یا اَمہِ پَنُن پان گرم کَرنہٕ خٲطرٕ سردی منٛز پَزِ نہٕ اَسہِ تاکہِ کُلۍ ژَٹٕنۍ کینٛہہ، تہٕ اَسہِ پَزَن کُلۍ زیادٕ زیادٕ لَگاوٕنۍ۔ خطرے میں ہیں پیڑ ہمارے، خطرے سے ہم ان کو بچائیں۔ پیارے بچو، تۄہہِ چھو پتہ، سٲنۍ کُلۍ، سٲنۍ جنگل چھِ آز باسان اَسہِ خطرس منٛز، کیٛازِکہِ اِنسان چھُ بنیومُت واریاہ ووکھ۔ یہِ چھُ کران کٲم، یہِ چھُ تُلان تبر اَتھس منٛز، نیران چھُ جنگل ژَٹنہِ، کُلۍ ژَٹنہِ۔ کیٛازِ؟ أمِس چھِ آسان تھوڑا علم کم، أمِس چھَنہٕ پتہٕے آسان کہِ کُلۍ کیٛاہ چھِ اَسہِ دِوان۔ اگر أمِس پتہ آسہِ ہے کُلۍ چھِ اَسہِ تازٕ ہوا دِوان، یہِ تُلہِ ہے نہٕ تیٚلہِ تبر نکھس پٮ۪ٹھ کِہیٖنۍ، گژھِ ہے کُلۍ ژَٹنہِ۔ ہاں، اَسہِ چھُ أمِس ہٮ۪س دیُن کہِ او اِنسانا، ژےٚ نہ پَزَے نہٕ کُلۍ ژَٹٕنۍ کِہیٖنۍ، ژےٚ پَزَے کُلۍ زیادٕ زیادٕ لَگاوٕنۍ، کیٛازِ کُلۍ چھِ اَسہِ دِوان آکسیجن، سُہ آکسیجن یُس أسۍ چٮ۪وان چھِ، ییٚمہِ سۭتۍ أسۍ زِندٕ چھِ ہٮ۪کان روٗزِتھ۔ تَوَے چھِ وَنان کِتابہِ وول کہِ سٲنۍ یِم کُلۍ چھِ خطرَس منٛز، اَسہِ پَزَن یِم خطرٕ نِش بَچاوٕنۍ۔ نئی نسل کی خاطر بچو، آؤ ہم بھی پیڑ لگائیں۔ ہاں؟ یِم سُہ نوٚو پُے چھُ، سٲنۍ نٔو جنریشن، اَمہِ خٲطرٕ کیٛاہ چھُ اَسہِ کَرُن پیارے بچو؟ اَمہِ خٲطرٕ چھِ اَسہِ اَتھ نَیہِ جنریشن خٲطرٕ کُلۍ لگاوٕنۍ زیادٕ زیادٕ، تاکہِ یُس سٲنۍ نٔو جنریشن یی، یِمن تہِ میلہِ اصل فٲیدٕ یِمن کُلٮ۪ن ہُنٛد، یِمن تہِ میلہِ تازٕ ہوا، یِمن گژھِ نہٕ پتہٕ زندگی منٛز کانٛہہ تہِ دُشوار یِن یِمن پیش، کانٛہہ تہِ مُشکِل یِن یِمن پیش، بلکہِ یِم گُزارن پنٕنۍ زندگی اصل پٲٹھۍ۔ پیارے بچو، اتھ ٲس اکھ رایِم اکھ تہِ، یتھ ونان ٲسۍ أسۍ، پیڑ لگائے ایسا، جھلمل تاروں جیسا، پتے جس میں بسکٹ جیسے، پھل ہو ٹافی جیسا، پیڑ لگائے ایسا۔ تۄہہِ چھُو پوٚرمُت ییٚلہِ اوترٕ ٲسۍ پرناوان أسۍ یہِ، یا یِم رایِم ٲسۍ پرناوان أسۍ، تتھ منٛز تہِ ٲس کُلٮ۪ن ہٕنٛز ذِکِر اَسہِ۔ تہٕ اَسہِ پَزَن نہٕ یِم کُلۍ ژَٹٕنۍ کینٛہہ، بلکہِ اَسہِ پَزَن کُلۍ زیادٕ زیادٕ لگاوٕنۍ۔ وۄنۍ چھِ اَسہِ سوال نمبر 1 ییٚتَس، لفظ تہٕ معنی۔ یِم چھِ کینٛہہ مُشکِل لفظ۔ احساس، یُس مےٚ تۄہہِ وۄنۍ ووٚن، احساس گوٚو محسوٗس کرنا، کٲنٛسہِ ہٮ۪س دیُن۔ نمبر دوٚیِم چھُ اَسہِ جنگل۔ جنگل ووٚن مےٚ تۄہہِ وۄنۍ، درختوں سے بھرا ہوا ایک خطہ، یعنی اکھ زٔمیٖن اکھ یَتھ منٛز واریاہ کُلۍ آسن، تَتھ چھِ وَنان أسۍ جنگل۔ ایندھن گٔے جلانے کی چیزیں۔ سوال نمبر 2، جنگل بچانے کے لیے ہمیں کیا کرنا چاہیے؟ پیارے بچو، شاباش، تۄہہِ آسیو پتہ کہِ جنگل بچاونہٕ خٲطرٕ چھِ اَسہِ کیٛاہ کَرُن؟ شاباش۔ جنگل بچانے کے لیے ہمیں پیڑ نہیں کاٹنے چاہیے، بلکہ زیادہ سے زیادہ پیڑ لگانے چاہیے۔ اَسہِ پَزِ جنگل بچاونہٕ خٲطرٕ چھِ اَسہِ کیٛاہ کَرُن؟ اَسہِ پَزَن زیادٕ زیادٕ کُلۍ لاگٕنۍ، بلکہِ کُلۍ پَزَن نہٕ اَسہِ ژَٹٕنۍ کِہیٖنۍ۔ سوال نمبر 3، خطرے میں کیا ہے؟ خطرے میں ہے پیڑ ہمارے۔ خطرس منٛز چھِ سٲنۍ کُلۍ۔ کیٛازِ؟ یہِ اِنسان درٛاو صُبحٲے جنگل، یہِ چھُ تُلان تبر نکھس منٛز، ژھٕنان کُلۍ ژٔٹِتھ۔ پتہ ما چھَس کُلۍ کیٛاہ چھِ اَسہِ دِوان؟ اگر أمِس پتہ آسہِ ہے کُلۍ چھِ اَسہِ دِوان تازٕ ہوا، یہِ کھسہِ نہٕ تیٚلہِ جنگل تبر نکھس پٮ۪ٹھ ترٲوِتھ کینٛہہ، ژَٹہِ ہے کُلۍ۔ نہ، نہ، أمِس چھُ ہٮ۪س دیُن اَسہِ کہِ بھیا کُلۍ مہٕ ژٔٹِو کینٛہہ۔ نئی نسل کی خاطر کیا لگانا چاہیے؟ یُس تۄہہِ پتہ، یُس سٲنۍ نٔو جنریشن چھِ، سٲنۍ یِنہٕ وول پُے چھِ، اَمہِ خٲطرٕ کیٛاہ چھِ اَسہِ کَرٕنۍ؟ یِمن چھِ وَنُن اَسہِ، یِہِنٛدِ خٲطرٕ چھِ اَسہِ زیادٕ زیادٕ کُلۍ لاگٕنۍ اور زیادٕ زیادٕ کُلۍ چھِنہٕ ژَٹٕنۍ کِہیٖنۍ۔ سوال نمبر 4، حروف جوڑ کر الفاظ بنائیے۔ یِم چھِ اَسہِ کینٛہہ حروف ییٚتَس، یِم چھِ اَسہِ جوڑٕنۍ، پَتہٕ چھِ بَناوٕنۍ اَسہِ نٔے یِمَن سۭتۍ الفاظ۔ مثال، گۄڈٕ چھِ اَسہِ جیم نون گاف لام۔ پیارے بچو، یہِ چھُ تۄہہِ پَتہ، جیم نون گاف لام گوٚو جنگل۔ سٲرِوٕے چھا سمجھ یِوان؟ شاباش۔ دوٚیِم چھِ اَسہِ خاے توے رے بوڑے، یہِ گوٚو خطرے، یہِ چھُ تۄہہِ پَتہٕے، کیٛازِ یہِ پوٚرُو تۄہہِ وُنۍ تہِ پیارے بچو۔ سوال، اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ اَکھ یہِ الفاظ اَکھ، یِم حروف، یِم چھِ اَسہِ جوڑٕنۍ، یہِ عین الف دال لام گوٚو عادل۔ شاباش۔ اَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ خاے الف توے رے گوٚو خاطر۔ اَمہِ پَتہٕ چھِ اَسہِ دال رے کھاے تہِ، یہِ چھُ تۄہہِ پَتہٕے پیارے بچو، یہِ گوٚو درخت۔ اَمہِ پَتہٕ چھِ اَسہِ ہاے رے واو پھے گوٚو حروف، یہِ چھُ تۄہہِ پَتہٕے۔ شاباش۔ پیارے بچو، یہِ گٔے أزِچ لیسن اَسہِ۔ اَتھ منٛز روٗدۍ کینٛہہ سوال کَرنَے اَسہِ، مگر ٹایم مۄکلیو۔ اِنشاءاللہ صُبحَس کَرو أسۍ تِم سوال، تہٕ بیٚیہِ ہٮ۪مہٕ بہٕ یِم سوال صُبحَس کاپی پٮ۪ٹھ گژھن یِم لیکھِتھ آسٕنۍ، تہٕ کاپی تہِ کَرو أسۍ صُبحَس چیک، تہٕ بیٚیہِ گژھِ یہِ صُبحَس یِم سوال ترٛےٚ آسٕنۍ یاد، تہٕ باقی یُس لیسن اوس اِنکَمپلیٖٹ، یہِ کَرو أسۍ اِنشاءاللہ صُبحَس کَمپلیٖٹ۔ باقی وَسَلام۔